بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض چھُ مےٚ یِتھ کٔنۍ، کینٛژو لُکو، کینٛژو واریاہو نفرو یا یوٗٹیوٗبَس پٮ۪ٹھ وٕچھ مےٚ، یِم لُکھ وٕنکیٚس فالو چھِ کران عملیاتن متعلق۔ مےٚ سوٗز لِنک کینٛژو اور کینٛہہ نفر آے مےٚ نِش کہِ عملیاتن متعلق کیٛاہ حض چھُکھ ژٕ وَنان؟ یہِ چھا کَرُن، نہ چھا کَرُن؟ اَتھ کیٛاہ چھُ؟ مےٚ چھُ گۄڈَے تۄہہِ ووٚنمُت، یُس تہِ یہِ عملیات چیٖز چھُ، عمل کَرٕنۍ کانٛہہ چیٖز، یہِ چھُ بَڑٕ خطرناک أکِس اِنسان سٕنٛدِ خٲطرٕ۔ تہٕ اَمہِ خٲطرٕ یِم پرہیز چھِ، سُہ چھُنہٕ وٕنکیٚس لُکَن اَمِچ پَتہ کِہیٖنۍ کہِ کَرُن کیٛاہ چھُ، نہ چھا کَرُن، کِتھ کٔنۍ چھُ کَرُن، کَتھ عملہِ کوٗتاہ پرہیز چھُ، کیٛاہ چھُ۔ اور وٕنکیٚس چھُو تۄہہِ پَیی کہِ وٕنکیٚس اِنسان یُس چھُ، سُہ چھُ وٕنکیٚس اِنتِہٲیی ناپاک حرکاتو کِنہِ، وۄتھنہٕ بیٚہنہٕ کِنہِ، کیٛازِکہِ حضوٗرو فرمایو کہِ نصف صفٲیی چھو ایٖمانُک نصف حصہٕ۔ ایٖمان چھُ نصف حصہٕ صفٲیی، صفٲیی تھٲیِو سا۔ وٕنکیٚس چھُنہٕ تَتھ کُن کٕہٕنۍ تہِ، وٕنکیٚس چھِنہٕ وضوٗ کَرنٕچ مِثال لُکَن پَتہ تہٕ پَتہٕ عملیاتَن منٛز گژھُن۔ وۄنۍ چھِ آسان کینٛہہ لفظ قرآنِ مجیٖدَس منٛز چھِ کَڑان کانٛہہ تہٕ پَتہٕ چھُس پیٖر دِوان تہٕ پَتہٕ چھُس تَتھ پٮ۪ٹھ عمل کران، سُہ چھُس آسان اَتھ وَنان سُہ وقتی شفا چھُ تٔمِس سُہ میلان۔ مگر عملیات کیٛاہ چھُ؟ یہِ چھِ نٲزِل گٔمٕتۍ پیغمبرن پٮ۪ٹھ۔ یِم قرآنِ مجیٖدس برٛونٛہہ ترٛےٚ کِتابہٕ گٔے نٲزِل، تِمن منٛز چھِ آمٕتۍ عملیات۔ حضرت عیسیٰ علیہ السلامس ییٚلہِ نفر اکھ آو، دوٚپنس، "اے عیسیٰ روح اللہ، مےٚ کر تہٕ یہِ اسمِ اعظم وَن تہٕ مےٚ ژٕ، ییٚمہِ سۭتۍ ژٕ یہِ مردٕ چھُکھ تھوٚد تُلان۔" حالانکہِ تِمو ووٚن نہٕ کینٛہہ، راز تھووُکھ، تِمن ووٚنُکھ نہٕ۔ اسمِ اعظم اوس، کیٛاہ اوس، سُہ چھُ دیٖگر سوال۔ یا مےٚ کوٚر اوترٕ سورہ نملس مُتعلق رازُک بیان، مگر بدقسمتی چھِ کہِ وٕنکیٚس مۄکلیو یہِ، یِم زَن سٲنۍ اسلاف ٲسۍ، اَتھ پَتہٕ پَتہٕ پَکُن، یہِ مۄکلیو۔ وٕنکیٚس وٕچھِو سٲنۍ مُفتی کرام، حالانکہِ بہٕ چھُس نہٕ کٲنٛسہِ خلاف، بہٕ چھُس پانہٕ بے خبر تہٕ بہٕ کیٛاہ وَنہٕ، تہٕ مگر چھُنہٕ جٲیِز یِم چیٖز کَرٕنۍ۔ کیٛاہ سانیو حضوٗرو تہِ کوٚرا کٲنٛسہِ ممبرَس پٮ۪ٹھ کھٔسِتھ ڈِسگریس کوٚرکھا سُہ، بۄن وولکھا، تٔمِس کوٚرکھا نیٖچ نظر کٔرکھا، یا کُنہِ مذہبس توٚرکھا، تہٕ ٲسیا تِم کران تتھ مخالفت ممبرس پٮ۪ٹھ؟ نہ، تُہۍ وٕچھِو تِہُنٛد حساب اور امہِ پتہٕ وٕچھِو سٲنۍ یِم علماء کیٛاہ چھِ وٕنکیٚس کران، کیٛاہ چھِ اکھ أکِس یِم وٕنکیٚس فنٲیی کران۔ اکھ أکِس چھِنہٕ یِم لحاظہٕ وٕچھان، أڑۍ ونان کٲفِر، أڑۍ ونان شرک، أڑۍ چھِ ونان کیٛاہ تام۔ تہٕ یہِ چھُ وۄنۍ، مےٚ چھُنہٕ اَتھ پٮ۪ٹھ بحث کَرُن کینٛہہ، یہِ چھُ یِوان تَتہِ دیُن پانَس جواب تہٕ بیٚیہِ تِمَن تہِ دیُن جواب، یِم یِمَن پَتہٕ پَتہٕ چھِ پَکان۔ کیٛازِکہِ اگر نہٕ یِم پَتہٕ پَتہٕ پَکَن وٲلۍ یِمَن پَتہٕ پَتہٕ پَکہٕ ہَن، یِہٕنٛز زبانہٕ گژھٕ ہَن بنٛد۔ تہٕ یِم چھِنہٕ صرف یُتُے یوت کَرنہٕ خٲطرٕ کھَسان کہِ بَس أسۍ گٔژھۍ یِنۍ ماننہٕ لُکَن منٛز، ہُہ کیٛاہ یہِ کیٛاہ، باقٕے لُکھ چھِ دَربٕدَر، اُمتی چھِ تٔتھی ییٚتٮ۪تھ چھِ، نہ چھَکھ پَے پَتہ کُنِچ نہ کینٛہہ۔ عملیات تہِ گٔے نٲزِل اولیاء کرامَن پٮ۪ٹھ۔ اور عملیاتن منٛز کوٗتاہ طاقت چھُ کہِ تُہۍ ہیٚکِو نہٕ شُمارٕے کٔرِتھ۔ یُتھ مےٚ تۄہہِ گۄڈَے ووٚنمو کہِ أکِس أکِس قرآنِ مجیٖدس منٛز چھُ پَنٕنۍ پَنٕنۍ موکل آسان، اور أکِس أکِس آیہِ کریٖمس اَڑٮ۪ن کۭتیٛاہ موکل در چھِ، اَڑٮ۪ن چھِ 10، اَڑٮ۪ن چھِ 11، اَڑٮ۪ن چھِ 9، اَڑٮ۪ن چھِ 19۔ یِتھَے کٔنۍ چھِ آسان موکلیات، اَڑٮ۪ن چھُ اَکھ۔ تہٕ یِتھَے کٔنۍ چھِ آسان یِمَن موکلیاتَن ہِنٛز گژھِ آسٕنۍ اِنسانَس پَتہ کہِ کَتھ کۭتیٛاہ موکلیات چھِ۔ یا بہٕ چھُس وَنان، یَتھ پٮ۪ٹھ کینٛہہ کَتھ چھُس بہٕ وَنان، لُکھ چھِ آسان أڑۍ وَنان پَتہٕ بد زبٲنی کَران، ییٚلہِ نہٕ پَے ٲس بٕتھِ نفر، أسۍ کَس سۭتۍ چھِ کَتھ کَران یا بٕتھِ کُس چھُ۔ تہٕ حالانکہِ اگر کٲنٛسہِ میٛانہِ طرفہٕ کانٛہہ شفقت تہِ واتہِ یا رایہِ ہدایت لَبہِ کانٛہہ، سُہ چھُ بَڑٕ بہتر وٕنہِ کِس یَتھ اَنہِ گٔٹِس دورَس منٛز، کیٛازِکہِ بہٕ چھُس نہٕ پانہٕ کانٛہہ تھوٚد عٲلِم کینٛہہ، کانٛہہ مُفتی اعظم کانٛہہ، تہِ چھُس نہٕ پانہٕ پَتہ، بہٕ چھُس پانہٕ أتھۍ پٮ۪ٹھ فنا گوٚمُت۔ یُس زَن یہِ عملیاتُک سمندر چھُ، اَتھ منٛز گژھِ واریاہ احتیاط آسُن أکِس اِنسانَس۔ حالانکہِ بیٚیہِ کٔرِو کٲم، اگر کانٛہہ عمل رَٹہِ کانٛہہ یا کانٛہہ عملیاتُک کانٛہہ رَٹہِ الفاظ کانٛہہ، ییٚلہِ نہٕ تٔمِس کٕہٕنۍ تہِ رہبر بَنہِ، توتہِ گٔژھِنۍ مسجد ہٕنٛدِس مولویَس وَنُن، دوٚپنَس، "ہے، مےٚ دِ حظ ژٕ یَتھ لفظَس اِجازت۔" اگر نَے سُہ تہِ دِیَس، حضوٗر ووٚن، لَبَن سۭتۍ ٲسِو مشورٕ کَران، ییٚلہِ نہٕ کٕہٕنۍ آسہِ۔ تہٕ یِتھ کٔنۍ چھُنہٕ اَنہِ گٔٹِس منٛز عملیات رَٹٕنۍ کینٛہہ۔ تہٕ أتھۍ اِنساہَس منٛز وَنو بہٕ تۄہہِ کہِ کینٛہہ کِتابہٕ چھِ آمژٕ دُنیاہَس منٛز بین کرنہٕ، پرنے چھِ آمٕژ تِم بین کرنہٕ۔ تَتھ منٛز زَن چھِ خۄدا رٔچھِن شیطانی عملیات چھِ آمژٕ دُنیاہَس منٛز، تِم چھِ آمژٕ بین کرنہٕ۔ اور ساروی کھۄتہٕ پاک تہٕ مُنزہ عملیات یَس منٛز چھِ، یَتھ زَن وَنان چھِ طلسمیات سلیمانی، ناو ما آسہِ یِمو بوٗزمُت، طلسمیات سلیمانی۔ اور یہِ کِتاب تہِ چھِ آمٕژ بنٛد کرنہٕ، یہِ پَرٕنۍ تہِ۔ یہِ تہِ چھِ بَڑٕ خطرناک، ڈینجرس أکِس اِنسان سٕنٛدِ خٲطرٕ۔ اگر پَرِ یوت اِنسان ہیٚکہِ ختم گٔژھِتھ، تہٕ وۄنۍ چھَنہٕ کَتھٕے پَتہٕ تَمہِ چہِ عملَن پٮ۪ٹھ عمل کَرٕنۍ۔ تہٕ 810 ہجری لگ بگ چھےٚ یہِ کِتاب، 810 ہجری یَس منٛز آمٕژ چھپاونہٕ، اور یہِ چھِ پَتہٕ تٔرمٕژ یور بغداد شریف پٮ۪ٹھ، اور اَتھ چھُ ناو طلسمیات سلیمانی۔ آز تام نہ ہٲو مےٚ یہِ کٲنٛسہِ، یور آیہِ کم کم مُفتی حضرات مےٚ نِش، آز تام کٲنٛسہِ چھَنہٕ مےٚ یہِ ہٲومٕژ۔ اَمہِ مٔزیٖد تہِ آیے کینٛہہ نفر ییٚتہِ کینٛہہ مینسکرپٹ وٕچھنہِ، تِمن ہٲوۍ مےٚ، مگر یہِ ہوومَکھ نہٕ کینٛہہ، کیٛازِکہِ یَتھ چھِ آمٕژ بٔنٛدِش کرنہٕ اولیاء کرامن ہٕنٛز دٔسۍ۔ پَتہٕ مہاجر صٲبن کٔرمٕژ چھِ یہِ پننِس گرس منٛز یہِ کِتابہِ ہن بنٛد۔ تہٕ اَمیُک کرناو بہٕ تۄہہِ صرف فقط اکھ دیٖدار، یہِ چھےٚ کیٛاہ یہِ کِتاب۔ اَتے تَرِوٕ تۄہہِ فِکرِ عملیات گوٚو کیٛاہ، یہِ چھِ کیٛاہ۔ یہِ کِتابہِ ہن ہاوٕ بہٕ تۄہہِ، اَتے تَرِوٕ تۄہہِ فِکرِ أسۍ کَس سۭتۍ چھِ بٕتھِ کَتھ کَران، نفر کیٛاہ چھِ آسان یا دُنیاہَس منٛز چھا وٕنکیٚس تہِ مشرق پٮ۪ٹھ مغرب تہِ اگر یہِ کِتاب ژھٲرِوٕ، یہِ بَنِوٕ نہٕ کُنے۔ یَتھ تہِ گٔے وۄنۍ لگ بگ 800 ؤری لگ بگ آسَن یَتھ گٔمٕتۍ یَتھ کِتابہِ۔ یَتھ یہِ کیٛاہ حظ گٔے یہِ کِتابہِ ہن؟ یَتھ چھُ لیکھِتھ حزہ من مہر سلیمانی، طلسمیات سلیمانی۔ یہِ کِتاب چھےٚ سۄ، یۄس نہٕ تۄہہِ وٕنکیٚس مشرق و مغرب کُنہِ جایہِ بَنِوٕ۔ تہٕ یَتھ منٛز چھِ تِم راز، یۄس کِتاب بنٛد چھِ آمٕژ کرنہٕ، لُکن نِش کھٔٹِتھ چھِ آمٕژ تھاونہٕ۔ تہٕ نہ چھُس بہٕ یہِ ہاوان کٲنٛسہِ، اگر آسمان زٔمیٖن تہِ کانٛہہ کرِ تہٕ اَمیُک دیٖدار کرناون نہٕ بہٕ، تہٕ اَدٕ چھِنہٕ پرنٕچ کتھے، یہِ چھےٚ کیٛاہ یہِ کِتاب۔ یہِ اوس مےٚ اَمیُک تۄہہِ دیٖدار کرناوُن۔ تہٕ یہِ چھِ یِم عملیات، اگر کانٛہہ پیٖر تہِ وٕنکیٚس آسِوٕ، اگر دیٖوٕ کُنہِ جایہِ، پتہٕ ؤنۍ زِ مےٚ، ندیٖم صٲب چھا حظ ییٚتہِ؟ چھا، نیٚبرٕ چھےٚ، تُرکی منٛز میوٗزیَمَس منٛز چھِ، برٛٹِش میوٗزیَمَس منٛز چھِ، یِم نیٚبرِمٮ۪ن مُلکہٕ کٮ۪ن میوٗزیَمَن منٛز چھِ اَمِچ کاپی۔ یہِ تہِ چھِ اَکھ کاپی حضرت سلیمان علیہ السلام سٕنٛدٮ۪ن یِم واقعات چھِ تَمہِ پَتہٕ پَکان پَکان روٗزمٕژ کنٹِنیوٗ اَتھ یہِ گژھان، لیکھان لیکھان وٲژ یہِ، پَتہٕ چھِ بَنیمٕژ یہِ بیٚیہِ أمیٖر کبیٖر سٕنٛدیو پَتہٕ ساداتو یور أنۍمٕژ یِم تمام تبرُکات، کیٛازِکہِ وجوٗہات ٲسۍ نیٚبرٕ، یِم حالات گٔے تَمہِ وِزِ، اِسلامَس پٮ۪ٹھ آو حملہٕ کرنہٕ، اولیاء کرامَن پٮ۪ٹھ آو تَمہِ وِزِ، اور تِم وٲتۍ ژَلان ژَلان یور، ییٚتہِ أنِکھ تِم تبرُکات تھٲوِکھ کٔشیٖرِ منٛز کہِ یِم گٔژھۍ محفوٗظ روزٕنۍ۔ تہٕ یہِ اوس ووٚنمُت طلسمیات سلیمانی پٮ۪ٹھ۔ یہِ چھِ کیٛاہ؟ اس لیے عملیات پرنس منٛز گژھِ آسُن ضروٗری رہبر، کیٛازِکہِ ذِکرِ اذکٲری چھِ سٮ۪ٹھاہ بوٚڑ اکھ چیٖز۔ اکھ گوٚو ڈایریکٹ فنا فی اللہ فقیٖر بُن، تٔمِس پتہٕ پتہٕ پکُن، یہِ چھُ جٲیِز، یی چھُ کرُن، یی چھُ فرمان، فقیٖرن پتہٕ پتہٕ۔ مگر تیٚلہِ گژھِ اِنسان آسُن تتھ مُکمل۔ آز چھِ لُکھ گژھان صرف پیٖرس نِش وقتی دود دوٗر کرنہٕ خٲطرٕ، یا دپان چھِ، مےٚ ہسا گوٚژھ یہِ مسلہٕ گژھُن حل۔ نہ، نوٗرِ خۄدا پرٛزناونُک کوٗشِش کٔرِو۔ فقیٖرن نِش مہ گٔژھِو اَمہِ خٲطرٕ۔ اولیاء کرامن پٮ۪ٹھ گٔیِو نٲزِل۔ اَکہِ آیے کریٖم سۭتۍ ٲسۍ تعلق پٮ۪ٹھ نِوان کٔرِتھ۔ کرامات ٲسۍ ہاوان یِموٕے سۭتۍ، کیٛازِکہِ یِم اَمِکۍ موکوٗلیات یِمن عملاتن ہٕنٛدۍ ٲسۍ، یِم یِمن ٲسۍ پتہٕ گژھان ماتحت بنان۔ یہِ چھُ یَتھ طلسمیات سلیمانی منٛز اَمیُک سورُے ذِکِر، یہِ چھےٚ کیٛاہ دٔلیٖل۔ اَتھ منٛز کم کم نقشہٕ چھِ، مےٚ کھاجے کینٛہہ ؤری برونٛہہ تِم نقشات اَمہِ منٛز کینٛہہ، تہٕ پَتہٕ آو مےٚ کینٛژَن بُزرگَن ہُنٛد فون، یہِ کر سا، یِم سا کھال ژٕ کینٛہہ، حالانکہِ پَتہٕ کٔرۍ مےٚ تِم ڈِلیٖٹ، لگ بگ کٔرۍ مےٚ 250 پوسٹ پَتہٕ تِم ڈِلیٖٹ کرنٲے مےٚ سٲری۔ اَمہِ منٛز یِم مےٚ اَمِکۍ کینٛہہ نقشہ ٲسۍ کھٲلمٕتۍ یا کینٛہہ بیٚیہِ تہِ مزیٖد کینٛہہ راز ٲسۍ مےٚ کھٲلمٕتۍ اَمہِ کِتابہِ ہٕنٛدۍ، تِم کٔرۍ مےٚ پَتہٕ ڈِلیٖٹ۔ حالانکہِ تِم تہِ ٲسۍ نہٕ مےٚ پوٗرٕ کھٲلمٕتۍ کینٛہہ۔ نقشہٕ کھالنہٕ سۭتۍ گوٚو نہٕ کِہیٖنۍ، ییٚلہِ نہٕ ژےٚ پَیی چھے یہِ اَتھ کَرُن کیٛاہ چھُ، اَمِچ دٔلیٖل چھِ اَتھ پٮ۪ٹھ لیکھِتھ کہِ یہِ دٔلیٖل کیٛاہ چھےٚ ییٚمِچ، یا کانٛہہ اسمِ اعظم چھُ یَتھ منٛز لیکھِتھ، یِم کِتھ کٔنۍ چھِ حٲصِل کَرٕنۍ۔ یَتھ منٛز چھُ حضرت مولا علی شیرِ خۄدا سٕنٛدۍ اسمِ اعظم، تِمو یِم فرمان چھِ کٔرمٕتۍ، یا باقٕے دیٖگر اولیاء کرامو، حضرت غوث الاعظم سٕنٛدۍ ییٖتیٛاہ تِہِنٛدۍ خلیٖفہٕ ٲسۍ، یا پَتہٕ حضرت نقشبند مُشکِل کُشا، یِم زَن ٲسۍ سلسلہ نقشبندی یا سلسلہ کُبروی، تِہُنٛد سورُے چھُ یَتھ منٛز جمع۔ راز خطرناک۔ یَتھ منٛز چھُ تۄہہِ یِتھ کٔنۍ مہرِ سلیمانی، تۄہہِ آسیو بوٗزمُت، خۄدا رٔچھِن، ییٚتہِ ما آسہِ پیٖرن حضراتن کینٛہہ پتہ کہِ اگر دُنیاہَس منٛز مارُن آسہِ، یَتھ منٛز چھُ سُہ نقشہٕ، اگر کانٛہہ مارُن آسہِ، أکِس مِنٹَس منٛز ہیٚکٮ۪س ڈیتھ گٔژھِتھ۔ سُہ نقشہٕ چھِ یَتھ منٛز تِتھۍ، اللہ تعالیٰ رٔچھِن۔ تہٕ یا کانٛہہ اگر مرن وول آسہِ، تہٕ سُہ واپس زندگی تٔمِس عطا کَرٕنۍ۔ تہٕ یا موٗدمُت زِندٕ کَرُن، تیوٚتام چھُ یَتھ منٛز درٕج کٔرِتھ۔ حالانکہِ أسۍ ہٮ۪کو نہٕ تَتھ کمالَس وٲتِتھ کینٛہہ، تِم چیٖز گژھن گۄڈٕ حٲصِل آسٕنۍ گٔمٕتۍ، تِم عملیات، تِم الفاظ گژھن آسٕنۍ عملیات حٲصِل گٔمٕتۍ۔ وۄنۍ چھُ ووٚنمُت یَتھ منٛز کٲنٛسہِ مےٚ اسمِ اعظم ہتہٕ حظ ہُہ تہِ یہِ تہِ، حالانکہِ بہٕ چھُس نہٕ اَتھ سۭتۍ کِہیٖنۍ نہٕ اسمِ اعظمَن سۭتۍ۔ وۄنۍ دِمہٕ بہٕ تۄہہِ اَکھ اسمِ اعظم کہِ ساروی کھۄتہٕ بوٚڑ چیٖز اسمِ اعظم کیٛاہ دِمہٕ بہٕ تۄہہِ، یُس تہِ کَرِ، یُس سُہ کَرِ، تَتھ منٛز چھَنہٕ گۄڈٕنٮ۪تھٕے رِجَت گژھنٕچ خطرٕ چھُنہٕ تَتھ منٛز کینٛہہ۔ حالانکہِ بیٛاکھ چیٖز چھُ مےٚ وَنُن، ییٚتہِ چھِنہٕ وٕنکٮ۪س پَیی اَسہِ کٲشرِس قومَس، اگر ییٚتہِ وَنو، یی چھُ گژھان ییٚلہِ اسلافَن نِش دوٗر گٔژھۍ، ذِکرِ اذکٲری لَگہِ نہٕ کُنے۔ ییٚلہِ کال نہٕ ژےٚ پتہ آسی لوحِ تقصیٖر کیٛاہ گٔے، لوحِ ہمزاد کیٛاہ گٔے، یِم لوح کۭژاہ چھِ آمژٕ یَتھ دُنیاہَس منٛز اولیاء کرامن ہٕنٛز، یِمو کِتھ کٔنۍ چھِ یہِ بیان کٔرمٕژ، یِم نقشہٕ بناوٕنۍ، پتہٕ یہِ تعویٖذ نرِ گنٛڈُن، اَتے ہٮ۪کو أسۍ کانٛہہ تسبیٖح تُلِتھ اَتھس کٮ۪تھ تہٕ اَمِچ ذِکِر کٔرِتھ تسبیٖح پٮ۪ٹھ کہِ یہِ اسمِ اعظم پَرُن۔ ییٚلہِ اسمِ اعظم، کیٛازِکہِ یُس اَمیُک موکل چھُ، یہِ ہیٚکی نہٕ ژےٚ ژٔنٛڈ کٔڑِتھ کینٛہہ، اگر ژےٚ غلطی رِجت گٔیی۔ اگر رِجت کران کران غلطی گٔیی، یا نی وٕٹھِتھ۔ اور یہِ چھَس لوحِ ہمزاد ییٚلہِ نرِ گنٛڈِتھ روزٮ۪س، اَمہِ ساتہٕ ہیٚکہِ یہِ بٔچِتھ، یا لوحِ تقصیٖر۔ بیٚیہِ گژھِ آسُن اِنسانَس پَتہ کہِ میون ہمزاد کوٗتاہ طاقتور چھُ۔ یہِ چھا کمزور؟ اگر یہِ کمزور اوس، ختم گژھِ، اگر یہِ طاقتور اوس، یہِ ہیٚکٮ۪س بچٲوِتھ۔ أتھۍ چھُ لگان رہبر، اَمہِ خٲطرٕ چھُ پٮ۪وان رہبر حٲصِل کَرُن۔ وۄنۍ ییٚمِس ییٚمِس اسمِ اعظمس پٮ۪ٹھ کُنہِ کانٛہہ کٲم چھِ کَرٕنۍ، کانٛہہ چھُ دَپان، مےٚ حظ چھُ کانٛہہ وقتی مسٲیِل یا وقتی مُشکِلات چھُ، سُہ ہیٚکہِ کٲنٛسہِ رہبرس نِش، کٲنٛسہِ مُفتی صٲبس نِش تہِ گٔژھِتھ، سُہ ہیٚکہِ کانٛہہ قرآنِ مجیدُک کانٛہہ آیہ کریٖم ؤنِتھ تہٕ سُہ ہیٚکہِ تَتھ پٮ۪ٹھ عمل کٔرِتھ۔ وۄنۍ اگر کانٛہہ یِتھ کٔنۍ ییٚژھِ مےٚ نِش کانٛہہ دَپہِ، نہ حظ، ژٕ دِ کینٛہہ، تَمہِ خٲطرٕ چھُ کَرٕنۍ کٲم، ساروی کھۄتہٕ بوٚڑ اکھ راز وَنو تۄہہِ بہٕ، سُہ چھُ مےٚ یِموٕے چیٖزو پٮ۪ٹھ پوٚرمُت کہِ مُشکہِ گۄلاب، یَتھ زَن گۄلاب عطر چھِ وَنان۔ گۄلاب عطر گٔے پانہٕ حضوٗرٕے۔ مُشکہِ گۄلابٕچ خۄشبوٗوٕے چھِ حضوٗر پانَے، رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ مُشکہِ گۄلاب چھُ اَنُن باوضوٗ شامَس، یہِ چھُ مَتھٕنۍ۔ مگر جسمٲنی صفٲیی چھِ کَرٕنۍ سٮ۪ٹھاہ وٕچھِتھ کٔرِتھ۔ تہٕ یہِ مَتھُن شامَس، ییٚمہِ ساتہٕ شۄنٛگَن وقتہٕ آسہِ، گۄڈٕ اگر سرٛان کٔرِو، سُہ گٔیو زیادٕ، پَتہٕ نٔے پَلو بدلاوٕنۍ، جسمٲنی سٲرٕے صفٲیی باوضوٗ، پَتہٕ چھِ کَرٕنۍ کٲم، پَتہٕ چھِ یہِ مَتھٕنۍ۔ اَمہِ پَتہٕ چھُ اَکھ اسمِ اعظم پَرُن ترٛیٚیہِ لَٹہِ، مگر اَتھ چھُ گۄڈٕ پَرُن 19 لَٹہِ بسم اللہ الرحمن الرحیم، تہٕ نَیہِ لَٹہِ چھُ پَرُن اَتھ کانٛہہ تہِ دروٗد، چاہے دروٗد ابراہیم تہِ نَیہِ لَٹہِ پٔرِو یا حضوٗرَن منٛز یِم دروٗد چھِ تِمو منٛز یُس تہِ تۄہہِ یاد آسہِ، سُہ چھُ نَیہِ لَٹہِ پَرُن۔ 19 لَٹہِ بسم اللہ الرحمن الرحیم، بسم اللہ الرحمن الرحیم، بسم اللہ الرحمن الرحیم۔ کانٛہہ گژھِ نہٕ تَتھ کمرَس منٛز آسُن، کانٛہہ گژھِ نہٕ ژےٚ نزدیٖک آسُن، فون گژھِ نہٕ یَلہٕ آسُن، کانٛہہ چیٖز گژھِ نہٕ یَلہٕ آسُن، گاش گژھِ آسُن کم انتہٲیی، یا زیٖرو لمپ یا موم بٔتۍ زالٕنۍ۔ تہٕ اَمہِ پَتہٕ گژھِ نہٕ کانٛہہ شور صدا آسٕنۍ، سورُے گژھِ اَمنہٕ امانَس منٛز آسُن۔ اَمہِ پَتہٕ چھُ پَرُن نَیہِ لَٹہِ دروٗدِ ابراہیم، اَمہِ پَتہٕ چھُ پَرُن ترٛیٚیہِ لَٹہِ قبلَس کُن، آبہٕ گِلاس رژھا تھٲو، آبہٕ قطرٕ ہنا اَکھ، اَتھ پوٚر ترٛیٚیہِ لَٹہِ مظہرِ شانِ رحیٖمی المدد، قاسمِ خوانِ کریٖمی المدد، چھُ ترٛیٚیہِ لَٹہِ۔ اَمہِ پَتہٕ چھُ اَتھ پھرٛۄکھ دیُن، پَتہٕ چھُ یہِ چیوٚن۔ مگر چیوٚن کِتھ کٔنۍ چھُ؟ ییٚمہِ ساتہٕ یِم دروٗد ابراہیم پَرو، بسم اللہ الرحمن الرحیم مۄکلاوو پٔرِتھ، اَمہِ پَتہٕ ییٚلہِ قبلَس کُن بُتھ آسہِ کٔرِتھ، پَتہٕ یُس یہِ چھُ پَرُن مظہرِ شانِ رحیٖمی، یہِ چھُ پھیرُن 90 ڈگری دٔچھُن کُن کھڑا۔ اَمہِ پَتہٕ چھُ یہِ ترٛیشہِ دام ہن چیٚنۍ۔ یہِ چھُ کَرُن تۄہہِ برابر أکِس ہفتَس۔ أکِس ہفتَس، 3 دۄہَن اندر یا گۄڈٕنِکے دۄہہِ اندر یہِ تۄہہِ خواب وٕچھِو یا کانٛہہ چیٖز وٕچھِو، تۄہہِ منٛز کُس الہام یی از طرفِ خۄدا اَمہِ اسمِ پاکُک۔ اَتھ چھُنہٕ خطرٕ کینٛہہ، یہِ چھُنہٕ وُلٹہٕ کینٛہہ، اَتھ یی نہٕ ٹاس کاس کینٛہہ، صرف چھُ باوضوٗ صفٲیی جسمٲنی تھاوٕنۍ تہٕ یہِ چھُ کَرُن شۄنٛگَن وقتہٕ، اَمہِ پَتہٕ چھُ شۄنٛگُن۔ یہِ ہیٚکِو تُہۍ تَمہِ وِزِ تہِ کٔرِتھ، ییٚمہِ ساتہٕ ژےٚ باسی نیٚنٛدٕر کھٔژ۔ اَمہِ پَتہٕ چھُنہٕ بِہُن کینٛہہ، ژٕ لاگَکھ موبایل چلاوُن یا کینٛہہ چلاوُن، نہ، نیٚنٛدٕر چھِ پاونٕچ کُر کہِ خۄداے سٕنٛز وحی چھِ خواب تہِ۔ یہِ تھٲیزیو خاص خیال۔ خۄداے سٕنٛز وحی تہِ چھِ خواب۔ تہٕ اور تَتھ خوابَس کُن تھاوُن خیال، مےٚ کیٛاہ یِیہِ، اور سُہ ہیٚکہِ مےٚ تَتھ مُتعلِق کمنٹ یَتھ منٛز، اِنباکسَس منٛز میسیج سوٗزِتھ، تہٕ بہٕ وَنَس ژےٚ کیٛاہ چھُے کَرُن برٛونٛہہ کُن۔ توبہ خیر، ما والسلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔